وٲژٕس راتھ 9 یورَس خانیار وٲژٕس بہٕ، اَتہِ پٮ۪ٹھ کھٔژٕس بہٕ گاڑِ، بہٕ ژایَس بَجہِ مٔشیٖد۔ وَدان کیٛازِ چھُو تُہۍ؟ کیٛاہ دٔلیٖل؟ تُہۍ ؤنِو کیٛاہ دٔلیٖل؟ بہٕ چھَس وَدان اَمہِ موٗجوٗب کہِ بہٕ چھَس وِڈو پانہٕ۔ مےٚ چھِ لۄکٕٹۍ لۄکٕٹۍ۔ اچھا، تۄہہِ چھُنہٕ ہسبنٛڈ گُزریومُت؟ نہ، نہ، مےٚ چھُ ہسبنٛڈ گُزریومُت۔ ٹھیٖک۔ مےٚ چھِ ترٛےٚ بَچہِ، بہٕ گٔیَس پَلو اَننہٕ خٲطرٕ یِمنٕے۔ ترٛےٚ بَچہِ چھِو تۄہہِ؟ ترٛےٚ بَچہِ۔ تۄہہِ چھُ ہسبنٛڈ گُزریومُت؟ اہن حظ، آ۔ بہٕ گٔیَس یِمنٕے بَچَن خٲطرٕ پَلو اَننہٕ خٲطرٕ۔ وۄنۍ تُلۍ مےٚ بَچَن خٲطرٕ حِجابہٕ زٕ۔ اَمہِ پَتہٕ چھَس نہٕ بہٕ تُلان کِہیٖنۍ نہٕ۔ ٹھیٖک۔ بہٕ چھَس اَمہِ پَتہٕ گژھان بوٗٹہٕ وٲلِس نِش میٛانہِ بَچَن خٲطرٕ بوٗٹ۔ اَتہِ چھَس بہٕ پٔرٕس کھُلاوان، مےٚ چھُنہٕ پٔرسَس منٛز پونٛسہٕ کِہیٖنۍ، مےٚ چھُ اَنٛد ہٮ۪تھ پاوُچ غٲب۔ اچھا۔ مےٚ چھُنہٕ پاوُچ۔ تۄہہِ چھُو پٔرسٕے پیوٚمُت۔ جامع مسجد۔ جامع مسجد۔ جامع مسجد۔ بہٕ چھَس رِکویسٹ کران تِمن۔ تُہۍ مہٕ ہیٚیِو وَدُن۔ یہِ چھِ ناظریٖنو کرام اَسہِ سۭتۍ بیٚنہِ اَکھ، یِمو بِچارِ پریشان ہوٚت اَسہِ فون کوٚر۔ أسۍ وٲتۍ 15 مِنٹَن منٛز وٲتۍ اَسہِ تُہٕنٛدِ موٗجوٗب۔ اہن حظ، آ۔ أسۍ وٲتۍ، یہِ چھِ پریشان بِچٲر، أمِس چھُنہٕ ہسبنٛڈ کِہیٖنۍ، یہِ چھِ بِچٲر وِڈو، أمِس چھُ ہسبنٛڈ گُزریومُت۔ کٔژ بَچہِ ووٚنوٕ تۄہہِ؟ مےٚ چھِ ترٛےٚ بَچہِ۔ بہٕ چھَس خۄداے سٕنٛدِ طرفہٕ تٔمِس وَنان، ییٚمۍ مےٚ یہِ تُل، سُہ دِیِن مےٚ واپَس۔ کوٗتاہ اوس تَتھ منٛز؟ اَتھ منٛز ٲسۍ مےٚ 10,000، بہٕ چھَس اَمہِ منٛز 500 کَڑان، 9,500 چھِ۔ بیٚیہِ اوسا تَتھ منٛز کینٛہہ؟ اَتھ منٛز چھُ پاوُچ کیُتھ اوس؟ پاوُچ اوس بلیک کَلَر، ریڈ چھِ تَتھ ٹِک۔ ٹھیٖک۔ آ، بیٚیہِ چھِ اَتھ منٛز کارڈ زٕ چھِ، ترٛےٚ چھِ اَتھ منٛز مےٚ۔ ٹھیٖک۔ ATM card ترٛےٚ چھِ۔ ٹھیٖک۔ بیٚیہِ چھِ مےٚ اَتھ منٛز یونیورسٹی ہُنٛد کارڈ۔ بیٚیہِ چھِ مےٚ اَتھ منٛز یِم حظ۔ تۄہہِ کَر چھُو ہسبنٛڈ گُزریومُت؟ تٔمِس حظ گٔے 3-4 ؤری۔ ییٚمِس یہِ بِچار بیٚنہِ سٲنۍ چھِ اَکھ، ناظریٖنو کرام، پوٗرٕ کشمیٖر کِس عوامس چھُ رِکویسٹ یِوان کرنہٕ، یہِ ویٖڈیو کٔرۍزیو شِیر۔ اَسہِ کوٚر ییٚمۍ بیٚنہِ وَدان وَدان فون، مےٚ ہسا چھُ بٔٹوٕ پیوٚمُت، یہِ چھُ أمِس پیوٚمُت، کیٛاہ چھِ وَنان، بَجہِ مٔشیٖد، جامع مسجد، جامع مسجد۔ جامع مارکیٹ سرینگرس منٛز۔ برائے اِنسٲنی، یہِ کر پیوٚو تۄہہِ؟ یہِ حظ پیوٚو راتھ۔ راتھ پیوٚو یہِ 2 بجہِ، 2 بجہِ پیوٚو یہِ، اہن حظ، آ، 2 بجہِ گوٚو یہِ واقعہ، نٮ۪ماز ٹایم اوس، نٮ۪ماز سپدٲوٕکھ پٔرِتھ تہٕ مےٚ گوٚو یہِ واقعہ۔ اچھا، راتھ نٮ۪ماز ٹایم۔ بہٕ چھَس خۄداے سٕنٛدِ طرفہٕ أمِس وَنان، ییٚمۍ مےٚ یہِ نیوٗ پٔرسہٕ منٛز نیوٗ نہ مےٚ کیٛاہ کوٚر نہ مےٚ۔ بہٕ چھَس یُتُے وَنان کہِ مےٚ چھَنہٕ پَتہ أمۍ کیٛاہ کِتھ کٔنۍ پھنٛد کوٚر مےٚ، أمۍ کوٚڑ مےٚ یہِ پاوُچ اَمہِ منٛزٕ۔ بہٕ چھَس أمِس وَنان، خۄداے سٕنٛدِ پاسہٕ مےٚ دِتہٕ یِم پونٛسہٕ واپَس، مےٚ دِتہٕ یہِ پاوُچ واپَس۔ تُہۍ مہ ہیٚیِو وَدُن، کینٛہہ چھُنہٕ پَرواے۔ یہِ حظ چھِ باجَن مۄنٛڈ، یہِ حظ چھِ مۄنٛڈ۔ أمِس حظ چھُ نامِ اللہ، أمِس چھِ نِچہِ ترٛےٚ تہٕ نیُک چھُس 4 وُہُر، 5 وُہُر۔ أمِس نہ حظ چھُنہٕ بیٚیہِ کِہیٖنۍ۔ أسۍ درٛایے بَچَن خٲطرٕ پَلَو اَننہِ۔ أسۍ چھِس وۄنۍ وَنان، کَران خۄداے سٕنٛدِ طرفہٕ چھِس أسۍ کَران رِکویسٹ، فی سبیل اللہ، یِتھ پٲٹھۍ نیوٗوٕ، تِتھ پٲٹھۍ دیٖتو أمِس واپَس۔ أمِس چھُنہٕ بیٚیہِ کٕہٕنۍ سہارٕ۔ یہِ حظ چھِ بِچٲر مۄنٛڈ۔ مَسیامَس منٛز تہِ پٔژھۍ نہِ یِم۔ أمِس حظ چھُکھ یہِ نیوٗمُت کٔڑِتھ۔ یہِ چھِ ٲسمٕژ ہٮ۪وان، أمِس حِجاب زٕ چھِ أمۍ نِچَن خٲطرٕ تُلمٕتۍ۔ بوٗٹھ ٲس۔ تُہۍ کیٛاہ وٲتِو أمِس؟ بہٕ حظ چھَس أمِس بیٚنہِ۔ اچھا، تُہۍ چھِو بیٚنہِ أمِس۔ یہِ چھُ برائے اِنسٲنیت، یِم تہِ ناظریٖن اَسہِ سۭتۍ لایِو براڈکاسٹَس منٛز چھِ، بحیثیت اِنسٲنیت کٔرۍزیو، وٕنکیٚنَس چھُ ماہِ رمضانُک، 20ہِم ماہِ رمضان چھُ آز۔ اَسہِ کوٚر فون اَکھ موصوٗل سٲنۍ اَکھ بیٚنہِ، اَسہِ کوٚر أمۍ بِچار وَدان وَدان فون، مےٚ ہسا چھُ راتھ پیوٚمُت پَنُن پاوُچ، لیڈی پاوُچ چھُ مےٚ پیوٚمُت بَجہِ مٔشیٖد جامع مارکیٹ سرینگرَس منٛز۔